گٔے نہٕ ییٚمِس چمکدار پلو، بیٚیہِ سٮ۪ٹھاہ رٕژ گٲڑۍ۔ أمۍ تھٲو سٔروِس کٔرِتھ۔ بہٕ کرٕ نہٕ اِنکار، بہٕ تہِ چھُس کران یِم چیٖز، تُہۍ تہِ چھِو کران یِم چیٖز، مگر دپان یُتُے یوت چھُنہٕ عیٖز ہُنٛد پیغام۔ ژٕ چمکٲیکھ پنٕنۍ پلو، ژٕ چمکٲیکھ پنُن لباس، ژٕ چمکایکھ پنٕنۍ گٲڑۍ، پنٕنۍ بایِک، میانہِ گوٚبرا۔ انما العید لمن غفرت له الذنوب۔ عیٖز ہٕنٛز خوشی گٔے تٔمِس حٲصِل، ییٚمِس اوٚتتھ تام کٮ۪ن گۄنہن آسہِ مغفرت کوٚرمُت پروردگارن۔ عرشہِ والہِ۔ واریاہ کٲلۍ آو ماہِ رمضانس منٛز پوٗنٛژِم جمعہ، ٲخری جمعہ ماہِ رمضانس منٛز۔ أسۍ چھِ زارٕ پارٕ کران، اسہِ کٔرۍ زِ تِمنٕے خۄش بختن اندر شُمار، یِہنٛدٮ۪ن صغیرہ کبیرہ گۄنہن ژےٚ مغفرت کوٚرُتھ، یِہنٛز سحری ژےٚ قبوٗل کٔرٕتھ، یِہنٛز افطٲری قبوٗل کٔرٕتھ، یِہنٛز تلاوت قبوٗل کٔرٕتھ، یِمن اوٚتتھ تام گۄنہن ہُنٛد مل ژےٚ جسمہٕ پٮ۪ٹھ دوٗر کوٚرُتھ، یِم ژےٚ کٔرِتھ پننہِ رحمت سۭتۍ پاک و صاف۔ آمین یا رب العالمین۔ گوٚبرۍ تھٲیزیو پوٗرٕ توجہ۔ تٔمِس تہِ لٔگِن دب، نس گژھنس خاک آلوٗد، سُہ تہِ گوٚو تباہ تہٕ برباد۔ ادرک والدیہ، ییٚمۍ مول موج لوٚب، ییٚمۍ مول موج، اڑٮ۪ن رِوایتن اندر من الکبر، لوٚبُن بُجرس اندر، احدہما او کلاہما، اکوے یا دۄشوے لٔبِن بُجرس اندر۔ مگر بُجرس اندر لبنہٕ پتہٕ، امہِ پتہٕ تٔجِس نہٕ تِمن خدمت کرٕنۍ تہٕ پتہٕ گژھِ جنتس دٲخل۔ أمۍ تُل کھرٛنٛگے تہٕ کھرٛنٛگے ترٛووُن۔ أمِس گوٚو دوا پھوٚل اَنُن گوٚب۔ أمِس گوٚو ماجہِ ہُنٛد پھٮ۪رن اَنُن گوٚب۔ أمِس گٔے موج ڈاکٹرس نِش نِنۍ گِران۔ أمِس گوٚو مٲلِس تھپھ کرٕنۍ مُشکِل۔ کۭتِس کالس روزتھ بہٕ ژٕ باتھ روٗم نِوان؟ کۭتِس کالس روزتھ ژٕ بہٕ ڈاکٹرن نِوان؟ کۭتِس کالس روزے ژےٚ بہٕ رٮ۪تہٕ وادٕ دوا انان؟ مگر سُہ چھُ بدقسمت، ییٚمۍ مول یا موج یا دۄشوے لٔبِن بُجرس منٛز، امہِ پتہٕ تٔجِس نہٕ تِمن خدمت کرٕنۍ، امہِ پتہٕ تٔجِس نہٕ تِمن سۭتۍ حُسنِ سلوٗک کرُن، امہِ پتہٕ ترٛایہِ ہس تیٚلہِ جنتُک دروازٕ یَلہٕ ذاتِ پاکہِ حضرتِ اللہ۔ 3 رٮ۪تھ تھاو تہٕ روزٕ۔ اگر مٲلِس ماجہِ سۭتۍ توٚگُے نہٕ حُسنِ سلوٗک کرُن، روزدٲری دی نہٕ فٲیدٕ۔ 10 شب بجاے کر تہٕ 20 شب۔ اگر نہٕ مٲلِس ماجہِ سۭتۍ توٚگُے حُسنِ سلوٗک کرُن، کینٛہہ دی نہٕ جنت ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ ہر ممکن کوٗشش کرٕنۍ پنُن مول تہٕ موج رٲضۍ تھاونٕچ۔ کٕہٕنۍ ضروٗرت نہٕ مےٚ مولوی صٲبس کُن رجوع کرنٕچ، میانہِ خٲطرٕ کر دعا۔ مول موج تھاوُن کالچن خۄش، صُبحن خۄش۔ کالچن آسُس بیہوان، ڈیکس آسُس پھشا دِوان۔ کالچن آسُس بیہوان، شانن آسُس پھشا دِوان۔ کالچن آس بیہوان، کھۄرن آسُس پھشا دِوان۔ دپان آسُس، بابا، موجہِ، امی، 2 ؤری ووت کارٕبارس تھوڑا کمزوری پہم۔ 2 ؤری ووت تھوڑا تجارتس منٛز کمی پہم۔ 2 ؤری ووت باغن تھوڑا نقصان گژھان۔ تُلکھ نا میٲنِس حقس منٛز اتھٕ تھوٚد؟ اگر ماجہِ توٚگُے اتھٕ تھوٚد تُلناوُن، مول توٚگُے اتھٕ تھوٚد تُلناوُن، سۄنہٕ کری پروردگار۔ اتہِ کیٛاہ چھُ میٲنِس دُعاہس وزن؟ ییٚمِس مول موج اتھٕ تھوٚد تُلِتھ زارٕ پارٕ کرِ رۄبس، بہٕ چھُس تمہِ دۄہ واریاہ مطمئن نیران۔ مےٚ چھُ معموٗل، بہٕ چھُس نہٕ ماجہِ بغٲر نیران کینٛہہ۔ اگر سۄ اورٕ یورٕ تہِ آسہِ، بہٕ چھُس پرٛژھان، "بابہٕ کتہِ؟ بابا، بہٕ نیرے۔" ییٚلہِ مےٚ موج چھِ ونان، "گژھ، کوٚر مےٚ عرشہٕ وٲلِس حوالہٕ"، بہٕ چھُس دپان، مےٚ کٔر حفاظت ذاتِ پاکہِ حضرتِ اللہ۔ اللہ اکبر۔ ییٚلہِ موج کرِ اتھٕ تھوٚد تُلِتھ دُعا، چٲنِس کارٕبارس کرِ تِتھ پٲٹھۍ برکت پروردگار، یِتھ پٲٹھۍ نہٕ ژےٚ وہمہٕ گُمان تہِ آسہِ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في القرآن الحكيم بعد أعوذ بالله من الشيطان الرجيم: واعبد ربك حتى يأتيك اليقين. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم أحسن عاقبتنا في الأمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ بزرگ و برتر سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص چٲنِس تہٕ میٲنِس رہبر اعظم، رہبر کامل، مرشد اعظم محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ ماہ رمضان کِس عظیم رٮ۪تس منٛز سپٕدۍ مسلمان رب العالمین سٕنٛدِ رحمت و مغفرت سۭتۍ، برکت تہٕ عظمت سۭتۍ مالا مال۔ اللہ تعالیٰ کٔرِن ییٚمہِ اُمتُک یہِ سورُے ماہ رمضان پننہِ دربار قبول۔ یِم اتھ اندر اسہِ عبادات انجام دِتھ بفضل اللہ تعالیٰ، سۄ روزدٲری چھا، قیام اللیل چھا، زکوٰۃ چھا، ذکر و اذکار چھا، تلاوت چھا، سخاوت چھا، فیاضی چھا، صدقۃ الفطر چھا، یِمن تمام اعمالن بخشن پننہِ دربارُک قبولیت۔ آمین یا رب العالمین۔ فرمووُکھ، للصائم فرحتان۔ بخاری مسلم کہِ حوالہٕ حدیث مبارک، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، میانیو امتیو، روزدارس چھِ خصوصی طور زٕ خوشی اللہ تعالیٰ عطا کرن وول۔ یتھ امتس کٔرِن تمام خوشی عطا، غمو تہٕ ہمو نِش دِیِن نجات، پریشٲنیو نِش دِیِن نجات، بیمار دٲری نِش دِیِن نجات، بیمارن کٔرِن شفاء کاملہ، شفاء عاجلہ، شفاء دائمہ۔ آمین یا رب العالمین۔ فرمووُکھ، روزدارس چھِ خصوصی طور زٕ خوشی حٲصِل سپدان۔ فرحة حين يفطر، گۄڈنِچ خوشی ییٚمہِ ساتہٕ یہِ افطار چھُ کران۔ اتھ چھِ زٕ معنی۔ پرٛٮ۪تھ دۄہ ییٚلہِ غروب آفتاب سپدن پتہٕ روزدار چھُ دستارخوان بچھٲیِتھ آسان، پننہِ کھجوٗرٕ سۭتۍ یا تریشہِ دامہٕ سۭتۍ تہٕ دۄدٕ دامہٕ سۭتۍ افطار کرن وول، بسم اللہ کٔرِتھ یہِ کھٔزٕر تناول کرن وول، بسم اللہ کٔرِتھ تریشہِ دام چٮ۪تھ، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ پرنہٕ وِزِ یۄس خوشی أمۍ سٕنٛدِس دِلس تہٕ وجوٗدس چھِ آسان، تِم خوشی ہٕنٛدۍ لمحات ہیٚکہِ نہٕ مےٚ ہیوٗ طالبِ علم الفاظن منٛز بیان کٔرِتھ۔ امہِ ساتہٕ کۄس خوشی چھِ آسان روزدارس، یِہوٚے خوشی کٔرِن ہمیشہِ تُہنٛزِ تہٕ میانہِ زندگی نصیب پروردگار۔ آمین یا رب العالمین۔ دوٚیِم خوشی گٔے ییٚلہِ عید الفطر چھِ آسان، یۄس پگاہ چھِ، بفضل اللہ تعالیٰ۔ ییٚلہِ مسلمان یہِ عید الفطر چھُ لبان، یہِ کِتھ پٲٹھۍ چھُ پننِس عیالس سلام و کلام کران، یہِ کِتھ پٲٹھۍ چھُ پننٮ۪ن باین سۭتۍ شرفِ ملاقات حٲصِل کران، یہِ کِتھ پٲٹھۍ چھُ پننِس بٲیِس سۭتۍ معانقہ کران، یہِ کِتھ پٲٹھۍ چھُ اسوٕنیو چشمو پننِس اہل و عیالس امہِ ساتہٕ خوش آمدید کران، یہِ کِتھ پٲٹھۍ چھُ پننِس عیالس ونان بڑٕ نرمی سان، گوٚبُر میون قہوٕ چھُ تیار، گوٚبُر میون لپٹن چاے چھِ تیار، گوٚبُر میون نُنہٕ چاے چھِ تیار، گوٚبُر میون ژوٚٹ چھِ دستارخانس پٮ۪ٹھ پراران، موج چھے پراران، ول گۄڈٕ چمو چاے، پتہٕ گژھو انشاءاللہ عید نماز پرنہٕ خٲطرٕ۔ امہِ ساتہٕ یۄس خوشی چھِ آسان أمِس روزدارس، فرمووُکھ، یہِ خوشی تہِ چھُ أمِس عطا کران ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یہِ پننِس بٲیِس سۭتۍ چھُ مصافہٕ کران، نالہٕ موٚت کران، یتھ ونان چھِ معانقہ۔ کیٛاہ چھِس ونان؟ معانقہ۔ ییٚلہِ یہِ پننِس بٲیِس سۭتۍ چھُ کران، أمِس چھِ نسخہٕ دِنہٕ آمُت۔ یُتھُے ژٕ ملاقات کرکھ پننِس بٲیِس سۭتۍ، گۄڈٕ کیٛاہ کرکھ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امہِ پتہٕ تقبل اللہ منا ومنکم صالح الاعمال۔ عید مبارک تہِ ہٮ۪کو کٔرِتھ، بہٕ کرٕ نہٕ انکار کینٛہہ، مگر بہتر گٔے تِمے الفاظ یِم اسہِ پننیو اسلافو چھِ دِتمٕتۍ۔ تِم الفاظ کیٛاہ چھِ؟ تقبل اللہ منا ومنکم صالح الاعمال۔ قبول کٔرِن ژےٚ نِش تہٕ مےٚ نِش پروردگار یِم اسہِ یِم صالح اعمال یتھ رٮ۪تس منٛز انجام دِتۍ۔ خوشی سان چھِ أسۍ پانہٕ ؤنۍ وٕنکیٚنس ملاقات کران۔ أسۍ چھِ تیٚلہِ اصلی خوشی لبان ییٚلہِ یِمن سانٮ۪ن اعمالن قبولیت بخش ذاتِ پاکہِ حضرت اللہ۔ کیازِ حافظ ابن رجب الحنبلی چھِ لطائف المعارف کہِ حوالہٕ انان، لیس العید لمن لبس الجدید۔ میانیو بایو، میانیو ہمشیرو، میانیو گوبرو، میانیو بزرگو، فرمان، گوبرا، موبائل کر بند، گوبرا۔ لیس العید لمن لبس الجدید۔ فرمان، عید گٔے نہٕ نٔے پلو لاگٕنۍ۔ یُتھ نہٕ تُہۍ غلط فہمی منٛز گٔژھِو، نٔے چھِنہٕ پلو لاگٕنۍ، لاگٕنۍ گژھِ۔ مگر یہِ چھُ روحٲنی پیغام دِوان حافظ ابن رجب الحنبلی رحمۃ اللہ علیہ۔ دپان چھو پتہ اصلی کس گٔے عید؟ لیس العید لمن لبس الجديد، إنما العيد لمن طاعته تزيد۔ عید گٔے اصل تٔمِس، ییٚمۍ عید لبنہٕ پتہٕ وعدٕ کوٚر، وۄنۍ بنہٕ بہٕ زیادٕ زیادٕ اطاعت گزار تہٕ فرما بردار رب العالمین سٕنٛدِ دربار۔ یہِ گژھِ نہٕ عیٖز ہُنٛد ژٔنٛدٕر وٕچھنہٕ پتہٕ نٮ۪مازِ نِش بے حاضر، غیر حاضر۔ یہِ ترٛایہِ نہٕ اَمہِ پتہٕ تِلاوت، یہِ ترٛایہِ نہٕ اَمہِ پتہٕ ذِکر و اذکار، یہِ ترٛایہِ نہٕ اَمہِ پتہٕ تکبیٖرِ تحریٖمہ، یہِ ترٛایہِ نہٕ اَمہِ پتہٕ سخاوت۔ یہِ آسہِ برابر ؤری کِس ؤریَس روزان فرما بردار در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ليس العيد لمن تجمل باللباس والركوب۔ عید گٔے نہٕ ییٚمِس چمکدار پلو، بیٚیہِ سٮ۪ٹھاہ رٕژ گٲڑۍ۔ أمۍ تھٲو سروس کٔرِتھ۔ بہٕ کرٕ نہٕ اِنکار، بہٕ تہِ چھُس کران یِم چیٖز، تُہۍ تہِ چھِو کران یِم چیٖز، مگر دپان یُتُے یوت چھُنہٕ عیٖز ہُنٛد پیغام۔ ژٕ چمکایکھ پنٕنۍ پلو، ژٕ چمکایکھ پنُن لباس، ژٕ چمکایکھ پنٕنۍ گٲڑۍ، پنٕنۍ بایِک، میانہِ گوٚبرا۔ إنما العيد لمن غفرت له الذنوب۔ عیٖز ہٕنٛز خوشی گٔے تٔمِس حٲصِل، ییٚمِس اوٚتتھ تام کٮ۪ن گۄنہن آسہِ مغفرت کوٚرمُت پروردگارن۔ عرشہٕ والہِ۔ واریاہ کٲلۍ آو ماہِ رمضانس منٛز پوٗنٛژِم جمعہ، ٲخری جمعہ ماہِ رمضانس منٛز۔ أسۍ چھِ زارٕ پارٕ کران، اسہِ کٔرۍ زِ تِمنٕے خۄش بختن اندر شُمار، یِہنٛدٮ۪ن صغیرہ کبیرہ گۄنہن ژےٚ مغفرت کوٚرُتھ، یِہنٛز سحری ژےٚ قبوٗل کٔرٕتھ، یِہنٛز افطٲری قبوٗل کٔرٕتھ، یِہنٛز تلاوت قبوٗل کٔرٕتھ، یِمن اوٚتتھ تام گۄنہن ہُنٛد مل ژےٚ جسمہٕ پٮ۪ٹھ دوٗر کوٚرُتھ، یِم ژےٚ کٔرِتھ پننہِ رحمت سۭتۍ پاک و صاف۔ آمین یا رب العالمین۔ نتہٕ پاوو سُہ حدیث پننِس پانس یاد، یُس مسند بزار کہِ حوالہٕ، سنن ترمذی کہِ حوالہٕ، طبرانی کہِ حوالہٕ، جابر بن سمرہ رضی اللہ تعالیٰ عنہ کرن بیان، صعد النبي صلى الله عليه وسلم على المنبر۔ کھٔتۍ اکہِ دۄہ ممبر شریفس پٮ۪ٹھ پنٕنۍ قدمہِ ٹھہراونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قدمہِ مبارک ٹھہرٲے پیغمبر اکرم صلی اللہ علیہ وسلمن۔ تِہُنٛد اوس معموٗل، تِم ٲسۍ ترٛیٚیمِس زیٖنس پٮ۪ٹھ خطبہٕ پران۔ کٔژمِس؟ ترٛیٚیمِس۔ خطبہٕ ہیٚرِ چھِ آسان ترٛےٚ پٲے۔ تِم کتھ پٲیِس پٮ۪ٹھ ٲسۍ؟ ترٛیٚیمِس پٲیِس پٮ۪ٹھ پران خطبہٕ۔ جناب نبی برحق صلی اللہ علیہ وسلم گۄڈنِکِس پٲیِس پٮ۪ٹھ ییٚلہِ قدمہِ مبارک ٹھہرٲوُکھ، فقال آمین۔ دوٚیمِس پٮ۪ٹھ ٹھہرٲوُکھ قدمہِ مبارک، فقال آمین۔ ترٛیٚیمِس پٮ۪ٹھ ٹھہرٲوُکھ قدمہِ مبارک، فقال آمین۔ فلما نزل سئل عن ذلك، ییٚلہِ خطبہٕ مۄکلے، نماز مۄکلے، ییٚلہِ تشریف مبارک تھوو نماز پٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، وُنیُک تام لوٚب نہٕ اَسہِ خطبہٕ ہیٚرِ کھسنہٕ وِزِ تُہنٛدِ زُبٲنۍ مُبارکہٕ آمیٖن۔ آز کوٚروٕ تۄہہِ ترٛٮ۪شوٕنی پاین آمیٖن ثم آمیٖن ثم آمیٖن۔ نہ حض، وجہ کیٛاہ؟ تۄہہِ کیٛازِ کوٚروٕ آز کھسان کھسان آمیٖن؟ فقال اتانی جبریل۔ بوٗزِو وجہ۔ بہٕ یُتھُے خطبہٕ ہیٚرِ ہیوٚتنَس کھسُن تہٕ جبریٖل آو علیہ الصلوۃ والسلام، فقال رغم انف رجل انف امرئ، دۄشوے لفظ آمٕتۍ۔ جبریٖل چھُ کران دعا، دپان چھُ پروردگار ژٲنِن تٔمِس نستہِ رب، تٔمۍ سٕنٛز یہِ نس گٔژھِن خاک آلوٗد، ییٖنس بٔرِتھ گردِ سۭتۍ۔ امیُک مطلب گوٚو ووہ وور، تمبہِ، تباہ گژھ، برباد گژھ۔ کُس گژھِ تباہ تہٕ برباد؟ اللہ تعالیٰ دِیِن یتھ جماعتس نجات۔ سُے گوٚو تباہ، سُے گوٚو خسارٕ لبن، سُے گوٚو نقصان لبن۔ فرماوان، ادرک رمضان، ییٚمۍ رمضان لوٚب، رمضان دوٚر، رمضان وٕچھ، سحری تہِ کھیٚیَن، افطاری تہِ کٔرٕن، قیام اللیل تہِ کوٚرُن، ادرک رمضان فلم یغفر لہ، مگر پننٮ۪ن گۄناہن توٚگُس نہٕ مغفرت کرناوُن کینٛہہ۔ رمضان لوٚبُن، مگر مغفرت توٚگُس نہٕ پننٮ۪ن گۄناہن کرناوُن۔ دعا کُس کران؟ جبریل علیہ الصلوۃ والسلام۔ قل آمین فقلت آمین۔ بہٕ چھُس یہِ بد دعا بوزان، مےٚ کُن گٔے متوجہ، ژٕ کر حض آمین۔ مےٚ حض کوٚرمے بد دعا، مگر ژٕ کرُم آمین یا رسول اللہ صلی اللہ علیہ وسلم۔ فقلت آمین۔ مےٚ کوٚر اتھ دعاہس آمین۔ یہِ گوٚو اکھ بدقسمت۔ بیاکھ، ورغم انف امرئ، تٔمِس صاحبس تہِ أژِن نستہِ رب، خاک آلود گژھنس نس، ذکرت عندہ فلم یصل علیک۔ دوٚیِم بدقسمت حض چھُ سُہ، ییٚمِس تنبیہ، ییٚمِس نقصان، ییٚمِس خسارہ، ییٚمِس تاوان پیٚو۔ اللہ تعالیٰ دِیِن یتھ جماعتس نجات، امت مسلمس نجات۔ آمین۔ دوٚیِم حض چھُ سُہ، ییٚمِس نِش تُہُنٛد ذِکرِ خیر یی کرنہٕ، مگر تٔمِس آسہِ نہٕ زبان پران صلی اللہ علیہ وسلم۔ سُہ ما آسہِ 29 دۄہن تھوٚکمُت، تھٔکمٕتۍ چھا؟ تھٔکمٕتۍ چھا کِنہٕ اَسہِ چھِ طاقت برابر؟ طاقت برابر انشاءاللہ۔ کِنہٕ اَسہِ چھِ زامنٕے یِوان؟ کِنہٕ وۄنۍ گژھو أسۍ رٮ۪تس ہیلتھ رِزارٹن نژنہِ؟ بہٕ چھُس ماہِ رمضانس تھوٚکمُت۔ یُتھُے ماہِ رمضان مۄکلہِ تہٕ موبایلس پٮ۪ٹھ آسہِ سۄے چیٹنگ چلان، سۄے موبایلس پٮ۪ٹھ کرو تِمے سایٹہٕ لانچ یِم امہِ برونٛہہ وٕچھان ٲسۍ۔ کورِ تہِ کرن بے حیٲیی۔ خبر کیٛاہ آسہِ وزیر باغُک حال، پگاہ تہِ چھُ ربٕے بہتر۔ پادشاہ باغُک حال کیٛاہ آسہِ، پگاہ تہِ چھُ ربٕے بہتر۔ کۄکرناگ، ویرناگ، پہلگام، ساروٕے آسہِ تیٲری کٔرمٕژ، بایکن پھشا وشا تھوٚومُت دِتھ، سٹنٹ کیٛاہ کرن، اللہ تعالیٰ چھُ بہتر زانان۔ ڈیک تھایِکھ سنبھٲلِتھ، ڈیک چلاین، ریکارڈ بوزن، دپن شاید اسہِ چھِ ماہِ رمضانس اندر واریاہ تھکاوٹ گٔمٕژ۔ کٔشیٖر چھِ دِوان ثبوٗت پیش کٔرِتھ، زن چھِ ٲسمٕتۍ شیطان بنٛد تِمے، یِم شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ زن تہِ چھِ تِم یلہٕ ترٛاونہٕ۔ سڑکن ہُنٛد حال، بازرن ہُنٛد حال، گامن ہُنٛد حال، گلین ہُنٛد حال، کوچن ہُنٛد حال۔ حالانکہ اسلام چھُ دپان، یس بہٕ خوشی گوس دِوان پننٮ۪ن یِمن فالوورن، تِمن دۄشوٕنی خوشین منٛز چھِ شروع تہِ گژھان نمازِ سۭتۍ، اختتام تہِ گژھان سۭتۍ۔ گرِ نیران نیران تہِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد۔ یتھ عیٖز پٮ۪ٹھ تاکھ کھٔزٕر کھٮ۪تھ نیرُن، مگر اکہِ وتہِ یُن، بیٚیہِ وتہِ نیرُن، یِم تمام وتہٕ گژھن گوٲہی دِنۍ۔ یِم ٲسۍ نہٕ موبایلس پٮ۪ٹھ غلط چلاوان کینٛہہ، یِم ٲسۍ یِنہٕ وِزِ تہِ پران اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ۔ ییٚلہِ یِم آیہِ عیٖدگاہ پٮ۪ٹھ واپس، اگر ربن منظوٗر اوس تھوٚومُت، اگر دوٚر کوٚرُن، نتہٕ چھِ پگاہ مسجدن منٛزٕے نماز پرٕنۍ، اکہِ وتہِ یِمو، بیٚیہِ وتہِ نیرو، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ۔ وتہِ پکان پکان، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ خبر کم آسہِ گۄڈٕنِکہِ لٹہِ جمعہس آمُت۔ یتھ منہجس اندر چھِ یہِ کتھ اظہر من الشمسٕکۍ پٲٹھۍ تابناک۔ بقول علامہ ابن القیم رحمت اللہ علیہ دپان، ییٖتیٛاہ شاہ کھسان تہٕ وسان، اگر پرٛٮ۪تھ شاہس درودٕے پرکھ، ییٚمہِ ساتہٕ کھالکھ تہٕ درود پرکھ، ییٚمہِ ساتہٕ والکھ درود پرکھ، امہِ پتہٕ تہِ ووٚتھُے نہٕ حق نکھٕ جناب محمد رسول اللہ صلی اللہ علیہ۔ پرٛٮ۪تھ کُنہِ شاہس کھالنہٕ وِزِ تہٕ والنہٕ وِزِ اگر درودٕے یوت پرکھ، کینٛہہ وسی نہٕ حق نکھٕ۔ یۄس غمخٲری چھے کٔرمٕژ، غم گُسٲری چھے کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ پٔتمٮ۪ن اُمتن ٲسٕے 70 ؤری عمر، 75 ؤری عمر، یتھ اُمتس چھِ 60 پٮ۪ٹھ 70 ؤری عمر، مگر اکٲے راتھ آیہِ دِنہٕ سۄ، یتھ رٲژ منٛز 83 ؤرین تہٕ 4 رٮ۪تو کھۄتہٕ زیادٕ عبادت چھِ یِوان لیکھنہٕ چٲنِس تہٕ میٲنِس نامہ اعمالس۔ اکٲے راتھ۔ اللہ اکبر، اللہ اکبر۔ فرمان دوٚیِم بدقسمت گوٚو سُہ، ییٚمِس نِش تُہُنٛد ذِکرِ خیر یی کرنہٕ، مگر تٔمِس آسہِ نہٕ زبان تر گژھان تۄہہِ پٮ۪ٹھ درود پرنہٕ سۭتۍ۔ پَر حض آمیٖن۔ فقلت آمین۔ مےٚ کوٚر آمیٖن۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم تہِ، ورغم انف امرئ۔ گوٚبرۍ تھٲیزیو پوٗرٕ توجہ۔ تٔمِس تہِ لٔگِن دب، نس گژھنس خاک آلوٗد، سُہ تہِ گوٚو تباہ تہٕ برباد۔ ادرک والدیہ، ییٚمۍ مول موج لوٚب، ییٚمۍ مول موج، اڑٮ۪ن رِوایتن اندر من الکبر، لوٚبُن بُجرس اندر، احدہما او کلاہما، اکوے یا دۄشوے لٔبِن بُجرس اندر۔ مگر بُجرس اندر لبنہٕ پتہٕ، امہِ پتہٕ تٔجِس نہٕ تِمن خدمت کرٕنۍ تہٕ پتہٕ گژھِ ہے جنتس دٲخل۔ أمۍ تُل کھٮ۪نٛگے تہٕ کھٮ۪نٛگے ترٛووُن۔ أمِس گوٚو دوا پھوٚل اَنُن گوٚب۔ أمِس گوٚو ماجہِ ہُنٛد پھٮ۪رن اَنُن گوٚب۔ أمِس گٔے موج ڈاکٹرس نِش نِنۍ گِران۔ أمِس گوٚو مٲلِس تھپھ کرٕنۍ مُشکِل۔ کۭتِس کالس روزتھ بہٕ ژٕ باتھ روٗم نِوان؟ کۭتِس کالس روزتھ ژٕ بہٕ ڈاکٹرن نِوان؟ کۭتِس کالس روزے ژےٚ بہٕ رٮ۪تہٕ وادٕ دوا انان؟ مگر سُہ چھُ بدقسمت، ییٚمۍ مول یا موج یا دۄشوے لٔبِن بُجرس منٛز، امہِ پتہٕ تٔجِس نہٕ تِمن خدمت کرٕنۍ، امہِ پتہٕ تٔجِس نہٕ تِمن سۭتۍ حُسنِ سلوٗک کرُن، امہِ پتہٕ ترٛایہِ ہس تیٚلہِ جنتُک دروازٕ یَلہٕ ذاتِ پاکہِ حضرتِ اللہ۔ 3 رٮ۪تھ تھاو تہٕ روزٕ۔ اگر مٲلِس ماجہِ سۭتۍ توٚگُے نہٕ حُسنِ سلوٗک کرُن، روزدٲری دی نہٕ فٲیدٕ۔ 10 شب بجاے کر تہٕ 20 شب۔ اگر نہٕ مٲلِس ماجہِ سۭتۍ توٚگُے حُسنِ سلوٗک کرُن، کینٛہہ دی نہٕ جنت ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ ہر ممکن کوٗشش کرٕنۍ پنُن مول تہٕ موج رٲضۍ تھاونٕچ۔ کٕہٕنۍ ضروٗرت نہٕ مےٚ مولوی صٲبس کُن رجوع کرنٕچ، میانہِ خٲطرٕ کر دُعا۔ مول موج تھاوُن کالچن خۄش، صُبحن خۄش۔ کالچن آسُس بیہوان، ڈیکس آسُس پھشا دِوان۔ کالچن آسُس بیہوان، شانن آسُس پھشا دِوان۔ کالچن آس بیہوان، کھۄرن آسُس پھشا دِوان۔ دپان آسُس، بابا، موجہِ، امی، 2 ؤری ووت کارٕبارس تھوڑا کمزوری پہم۔ 2 ؤری ووت تھوڑا تجارتس منٛز کمی پہم۔ 2 ؤری ووت باغن تھوڑا نقصان گژھان۔ تُلکھ نا میٲنِس حقس منٛز اتھٕ تھوٚد؟ اگر ماجہِ توٚگُے اتھٕ تھوٚد تُلناوُن، مول توٚگُے اتھٕ تھوٚد تُلناوُن، سۄنہٕ کری پروردگار۔ اتہِ کیٛاہ چھُ میٲنِس دُعاہس وزن؟ ییٚمِس مول موج اتھٕ تھوٚد تُلِتھ زارٕ پارٕ کرِ رۄبس، بہٕ چھُس تمہِ دۄہ واریاہ مطمئن نیران۔ مےٚ چھُ معموٗل، بہٕ چھُس نہٕ ماجہِ بغٲر نیران کینٛہہ۔ اگر سۄ اورٕ یورٕ تہِ آسہِ، بہٕ چھُس پرٛژھان، "بابہٕ کتہِ؟ بابا، بہٕ نیرے۔" ییٚلہِ مےٚ موج چھِ ونان، "گژھ، کوٚر مےٚ عرشہٕ وٲلِس حوالہٕ"، بہٕ چھُس دپان، مےٚ کٔر حفاظت ذاتِ پاکہِ حضرتِ اللہ۔ اللہ اکبر۔ ییٚلہِ موج کرِ اتھٕ تھوٚد تُلِتھ دُعا، چٲنِس کارٕبارس کرِ تِتھ پٲٹھۍ برکت پروردگار، یِتھ پٲٹھۍ نہٕ ژےٚ وہمہٕ گُمان تہِ آسی، وہمہٕ گُمان تہِ آسی کینٛہہ۔ مگر تِم تہِ چھِ بدقسمت، یِمن متعلق شکایت چھِ یِوان، تِمن ووت 3 رٮ۪تھ مٲلِس سۭتۍ کتھ کرنسٕے۔ واریاہ مٲلۍ چھِ دپان، "سُہ حض چھُے ژےٚ نِش جمعہ پران۔" انا للہ و انا الیہ۔ بیٚیہِ تہِ وَنہٕ بہٕ، سُہ حض چھُے ژےٚ سۭتۍ اجتماعن آسان، مگر پرٛژھزٮ۪س حض ماجہِ سۭتۍ کوٗتاہ کال ووتُے کتھ کرنسٕے۔ سُہ ٲسۍتن علامہ سٕنٛدِس اجتماعس، سُہ ٲسۍتن برٛونٛٹھمِس صفس جامع اہل حدیث شیر باغس اندر، ییٚمِس 4 رٮ۪تھ، 3 رٮ۪تھ آسہِ ووتمُت ماجہِ سۭتۍ، مٲلِس سۭتۍ کتھ کرنسٕے، تٔمۍ سُنٛد سُلہِ یُن چھا کانٛہہ فٲیدٕ؟ فٲیدٕ چھا؟ تٔمۍ سُنٛد ریش زیٹھراوُن چھا کانٛہہ فٲیدٕ؟ تٔمۍ سُنٛد کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ چھا کانٛہہ فٲیدٕ؟ فٲیدٕ چھُس تیٚلہِ، ییٚلہِ مول آسن رٲضۍ کوٚرمُت، ییٚلہِ موج آسن رٲضۍ۔ کیازِ تتہِ چھُ ہٲیِتھ رضا اللہ فی رضا الوالدین وسخط اللہ فی سخط الوالدین۔ ییٚمِس رویہِ زٔمیٖنس پٮ۪ٹھ مول موج رٲضۍ، تٔمۍ سٕے عرشس پٮ۪ٹھ عرشہِ وول رٲضۍ۔ ییٚمِس رویہِ زٔمیٖنس پٮ۪ٹھ مول موج ناراض، تٔمِس چھُ عرشہِ مجیدُک آگہٕ ناراض۔ اوے کرہو زارٕ پار، دپو چھُسے مسکین مضطر، کرم کر یا الہی۔ مےٚ چھُ غلط گوٚمُت، مےٚ چھُ مٲلِس ماجہِ سۭتۍ گوٚمُت واریاہ لٹہِ غلط، مےٚ چھُ رمضانس منٛز تہِ گوٚمُت واریاہ لٹہِ غلط، مےٚ چھُ درود پرُن تہِ گوٚمُت واریاہ لٹہِ مشرب۔ از چھِ زِ ٲخری جمعہ اندر کرن زارٕ پار، چھُسے مسکین مضطر، کرم کر یا الہی۔ ژٕ چھُکھ نا بندٕ پرور، کرم کر یا الہی۔ ژٕ چھُکھ اول تہٕ ٲخر، کُنُے باطن تہٕ ظٲہر۔ صفت چٲنی چھِ اظہر، کرم کر یا الہی۔ صفت چٲنی چھِ اظہر، کرم کر یا الہی۔ أسۍ کوٚت گژھو؟ غلط ہے چھُ گوٚمُت۔ فرشتہ، انبیاء یِم، بیٚیہِ یِم اولیاء تِم۔ تھوڑا کٔرۍزیو غور، سٔنۍزیو۔ دَپان چھُس، فرشتہ، انبیاء یِم، بیٚیہِ یِم اولیاء تِم۔ برس تل چھی سراسر، کرم کر یا الہی۔ برس تل چھی سراسر، کرم کر یا الہی۔ وۄنۍ پٲنٛژمہِ جمعہس منٛز دعا، دعائے من چھُ مشہوٗر، خدایا تھاو منظوٗر۔ دعائے من چھُ مشہوٗر، خدایا تھاو منظوٗر۔ کرُن مغفوٗر انور، کرم کر یا الہی۔ کرُن مغفوٗر انور، کرم کر یا الہی۔ فرحة حين يفطر، روزدارس چھِ گۄڈنِچ خوشی ییٚلہِ افطار چھُس کرناوان پروردگار۔ افطار گوٚو پرٛٮ۪تھ دُہُک افطار، افطار گوٚو عید الفطر۔ دوٚیِم خوشی، وفرحة حين يلقى ربه۔ دوٚیِم خوشی آسہِ روزدارس ییٚلہِ أمِس پنُن ملاقات دی ذاتِ پاکہِ حضرتِ اللہ۔ روزدارس چھُ وعدٕ، اذا لقي ربه فرح بصومه۔ تمہِ دۄہ، یِمن 30 دۄہن قدر، تمہِ دۄہ یی ژےٚ سمجھ، یِم 13 تہٕ 14 گھنٹہٕ فاقہٕ تھاوُن پنُن پان، معصیت تہٕ نافرمٲنی نِش دوٗر تھاوُن پنُن پان، امِچ عظمت تری ژےٚ تمہِ دۄہ فکرِ، ییٚمہِ دۄہ روزدارس دپہِ پروردگار، ولہٕ از کری ژےٚ پنُن ملاقات نصیب ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ جنتین چھےٚ نعمژن کمی کینٛہہ، نہ چھُ جنتیس نعمژٕ حٲصِل کرنہٕ خٲطرٕ دوڑ دھوپ کرٕنۍ۔ تٔمِس گژھِ دچھ کھٮ۪نُک شوق تہٕ دچھ کُلہٕ یی برونٛٹھ کُن۔ یاد تھٲیزیو، أمِس چھُنہٕ تھوٚد تہِ وۄتھُن کینٛہہ، لنجہِ جُکایہِ أمۍ سٕنٛدِس ٲسس تام پروردگار۔ أمِس گژھِ دٲن شوق تہٕ دٲن کُلٕے انٮ۪س برونٛہہ کُن پروردگار۔ أمِس گژھِ ماچھ کھٮ۪نُک تہٕ ماچھ کۄلٕے پکنایس برونٛہہ کُن پروردگار۔ أمِس گژھِ بیٚیہِ کانٛہہ چیٖز خۄش تہٕ سورُے انٮ۪س برونٛہہ کُن ذاتِ پاکہِ حضرتِ اللہ۔ وَأُتُوا بِهِ مُتَشَابِهًا۔ آسہِ یِہوٚے بظٲہِر دٲن، مگر مزٕ آسہِ، سنگتر آسہِ بظٲہِر یِہوٚے، مگر تیُتھ سنگتر ہیٚکہِ نہٕ دُنیاہس منٛز ژےٚ تہٕ مےٚ میٖلِتھ۔ دچھ آسہِ بظٲہِر یِہوٚے، مگر مزٕ کیٛاہ آسہِ، چاشنی کیٛاہ آسہِ، تہِ ہٮ۪کو نہٕ ییٚتہِ اِمیجِن کٔرِتھ۔ تہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ دوران ممبر شریفس کُن برونٛہہ پکان محمد رسول اللہ صلی اللہ علیہ وسلم، پننہِ دستہِ مبارکہٕ سۭتۍ دِوان تھپھ۔ عبداللہ ابن عباس رضی اللہ عنہ فرماوان، نماز پٔرٕکھ تہٕ اسہِ کوٚر عرض، از دِتوٕ تۄہہِ نمازِ دوران زن تہِ ممبرس نِش کتھ تام چیٖزس تھپھ۔ فرمووُکھ، جنتی آیات پٔرۍ، رب العالمینن أنۍ جنتٕکۍ نعمژٕ برونٛہہ کُن۔ دچھِ ترٛۄنٛگا تہِ آو برونٛہہ کُن۔ مےٚ یژھاو یہِ دچھِ ترٛۄنٛگ نِمہٕ بہٕ تھپہِ۔ کٔمۍ یژھاو؟ محمد رسول اللہ۔ پننے یوت خٲطرٕ نہٕ، تُہنٛدِ خٲطرٕ تہِ۔ مےٚ دوٚپ، یہِ دچھِ ترٛۄنٛگ رٹن بہٕ۔ امہِ پتہٕ اگر دچھِ ترٛۄنٛگ آیاو دستہِ مبارکس منٛز، تُہۍ کھیٚیِو امہِ دچھِ ترٛۄنٛگہِ دچھ قیامتس تام، مگر دچھِ ترٛۄنٛگ مۄکلہِ ہے نہٕ کینٛہہ۔ دچھِ ترٛۄنٛگ مۄکلہِ ہے نہٕ، تُہۍ کھیٚیِو قیامتس تام اَمِکۍ دچھ۔ پروردگارا، یِہوٚے نعمت کٔرۍ زِ یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن احباب و اقاربن عطا۔ آمین۔ فرماوان صہیب رومی رضی اللہ تعالی عنہ، مسلم کتاب الایمان کے حوالے، اذا دخل اہل الجنة الجنة، گٔے جنتی جنتس دٲخل، ژٕ تہٕ بہٕ تہِ آسو انشاءاللہ۔ سٲنۍ مٲلۍ مٲج تہِ آسن انشاءاللہ، سون اہل و عیال تہِ آسہِ انشاءاللہ۔ کیازِ اسہِ چھُس کوٚرمُت ییٚتہِ دعا رمضانس منٛز تہِ، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ ماہ رمضان پتہٕ تہِ منٛگہوس یہِ دعا۔ کیٛاہ چھُس منٛگان دعا؟ ربنا هب لنا من ازواجنا وذرياتنا قرة اعين۔ اکھ بنٲوزٮ۪کھ میانہِ گرٕ واجنہِ، بیٚیہِ بنٲوزٮ۪کھ میٲنۍ اولاد میانٮ۪ن چشمن ہُنٛد شہجار۔ واجعلنا للمتقين اماما۔ مےٚ تھٲوزِ تمہِ گرُک زیُٹھ، مےٚ تھٲوزِ تمہِ گرُک سردار، یتھ گرس منٛز سٲری بٲژ آسن متقی تہٕ پرہیزگار۔ عرش والے، جمعہ دۄہے چھِ آسان دعا قبول گژھنٕچ گٔڑی۔ از کٔرۍ زِ یہِ دعا سارنٕے ہٕنٛدۍ حق قبول۔ سٲنِس عیالس کٔرۍ زِ متقیانہٕ کردار عطا۔ سون عیال بنٲوزٮ۪ن سانٮ۪ن چشمن ہُنٛد شہجار۔ سٲنِس عیالس کٔرۍ زِ ایمٲنی زندگی عطا، تقوی گزار زندگی عطا۔ آمین۔ ژایہِ جنتی جنتس۔ قال يقول الله تبارك وتعالى تريدون شيئا أريدكم۔ جنتیو، بیٚیہِ ما گژھِ کانٛہہ چیٖزا؟ جنتیو، دِل ما یژھان بیٚیہِ کینٛہہ؟ جنتیو، بیٚیہِ ما کانٛہہ چیٖز طلب یژھان چھُو دِل؟ یہِ کرِ کلام کمن سۭتۍ؟ جنتین سۭتۍ، ذاتِ پاکہِ حضرت اللہ۔ فيقولون ألم تبيض وجوهنا، ألم تدخلنا الجنة وتنجنا من النار۔ جنتی کرن پروردگارس سۭتۍ کلام، منظر کیٛاہ آسہِ؟ یورٕ آسہِ کلام کران پروردگار، اورٕ آسن کلام کران جنتی۔ اللہ اکبر۔ جنتی ونن ربِ کائناتس، ییٚمہِ کھۄتہٕ کیٛاہ چھُ اسہِ ضرورت؟ سٲنۍ روے کٔرِتھ چمکدار پیش، چمکوٕنۍ پیش۔ سانٮ۪ن روین کٔرِتھ سٮ۪ٹھاہ خوٗبصوٗرتی عطا، سٮ۪ٹھاہ چمک عطا۔ جنتس منٛز آسہِ نہٕ کٕہٕنۍ بٕڑٕ، نہ آسہِ لۄکُٹ، تتہِ آسن سٲری جوان۔ 30، 32، 33 تامتھ یۄس جوٲنی چھِ آسان، یِتھی آسن تتہِ۔ تتہِ آسہِ نہٕ ریش تہِ زیوٗٹھ کینٛہہ، پتہٕ ما ستایی ژےٚ۔ تتہِ آسہِ یِتھ پٲٹھۍ پھٹوُن ریش چھُ آسان أمِس جوانس، امے انداز، سُہ کوٗتاہ خوٗبصوٗرت چھُ باسان، امے اندازٕچ خوٗبصوٗرتی دی أمِس جنتیس ذاتِ پاکہِ حضرت اللہ۔ نہ آسہِ بول برازٕے، یوٗتاہ ژٕ کھٮ۪کھ پِشابٕچ پیٚیہِ نہٕ ضروٗرتھٕے۔ از قۄدرت آسہِ جنتی پران پانے، سبحان اللہ۔ کھٮ۪نہٕ پتہٕ کرٮ۪س پھیٚکِس پٮ۪ٹھ اللہ تعالیٰ عرقہٕ قطرہ نمودار۔ تتھ عرقس آسہِ تیُتھ مُشُک، اگر سُہ عرقہٕ قطرٕ رویہِ زٔمیٖنس پٮ۪ٹھ پیٚیہِ، کٲنٛسے پیٚیہِ نہٕ مُشُک ملنٕچ ضروٗرت۔ أمِس آسہِ کھٮ۪نہٕ پتہٕ، سبحان اللہ، از قۄدرت نیران پانے کمہِ منٛز؟ ٲسہٕ منٛز۔ الحمدللہ، اللہ اکبر، لا حول ولا قوة الا۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم، اللہ اکبر۔ پروردگارا، یہِ جنت کٔرۍ زِ اسہِ عطا، یہِ جنت کٔرۍ زِ از یتھ جماعتس عطا، امت مسلمس عطا، سانٮ۪ن والدینن عطا، سٲنِس اہل و عیالس عطا۔ امہِ کھۄتہٕ کیٛاہ حض؟ روے تہِ چمکووُتھ، جہنم نِش دِتُتھ نجات، جنتس اندر کٔرٕتھ جاے۔ جنتی ونن، أسۍ چھِ رٲضۍ، یہِ ژےٚ سانہِ خٲطرٕ تیار چھُتھ تھوٚومُت، اتھ پٮ۪ٹھ چھِ أسۍ رٲضۍ۔ قال فیکشف الحجاب، تُلہِ پنُن پردے مبارک تھوٚد پروردگار۔ اوٚتام اوس کلامٕے یوت، وۄنۍ تُل پنُن رویہِ مبارکس پردے مبارک تھوٚد ذاتِ پاکہِ حضرت اللہ۔ یُتھُے جنتین نظر پیٚیہِ رویہِ مبارکس کُن، اللہ اکبر، اللہ اکبر۔ فرماوان محمد رسول اللہ، فما اعطوا شيئا احب اليهم من النظر الى ربهم عز وجل۔ جنتی ونن، أسۍ چھِ ونان، پروردگارا، جنتس منٛز چھُنہٕ کٕہٕنۍ چیٖز تیوٗتاہ ٹوٹھ، تیوٗتاہ رُت، یوٗتاہ چون دیٖدار چھُ رُت۔ عرشہِ والیا، أسۍ چھِ باقٕے سٲری نعمژٕ لبان کمزور، مگر أسۍ چھِ لبان ساروٕے کھۄتہٕ افضل نعمت دیٖدارِ حضرت اللہ۔ اللہ اکبر۔ یہِ دیٖدار دی 33 دۄہن روزدر روزن وٲلِس ذاتِ پاکہِ حضرت اللہ۔ وفرحة حين يلقى ربه۔ مگر پٲنٛژمہِ جمعہس منٛز تھٲیِو بیٛاکھ کتھ تہِ یاد، یِم جمعہس چھِ اہتمام کران، وۄنۍ وٕچھِ نا بہٕ ماہِ رمضان پتہٕ کۭتیاہ آسن جمعہس اہتمام کرن وٲلۍ۔ وۄنۍ گوٚو ماہِ رمضان پتہٕ 12:45 یُن، 12:45 یُن وا؟ 12:45 کِنہٕ پانٛژِ مِنٹہِ کم اکہِ ۔ أزۍ تھٲیزیو اَسہِ ؤنِتھ، تَمے حساب دِمو أسۍ تہِ خطبہٕ۔ اگر پانٛژِ مِنٹہِ کم اکہِ یِیِو، تیٚلہِ لاگو 12:30۔ نہ، فرماوان یِم جمعہس آسہِ ییٚتہِ کٔرمٕژ رٲچھ۔ کتہِ؟ زندگی منٛز۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم، کتاب الجنة وصفة نعيمها وأهلها، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ یِم برونٛٹھٕے چھِ یِوان، تِمن چھُ مبارک۔ یِم ؤری کِس ؤریَس، مےٚ چھِ پتہ تِم کم چھِ، تِمن چھِ مےٚ سارنٕے پٮ۪ٹھ نظر۔ تِم تہِ چھَم پتہ، یِم وۄنۍ شوال پتہٕ پانٛژھ مِنٹہِ کم اَکہِ یِن، تِم تہِ چھَم پتہ۔ تِم ٲسۍ بعضے پکان پھیٚکیو پیٚٹھۍ تہِ ماہِ رمضانس، کیازِ بعضے چھِ خۄجس گژھان مُشکِلٕے پہم پٔتمِس صفس بِہُن، چھَنا؟ سُہ چھُ خۄجہِ، سُہ چھُ دَپان، نہ، اگر بہٕ پانٛژھ مِنٹ گام اَکہِ تہِ یِم، بہٕ کوٚت گژھِ واتُن؟ برونٛٹھمِس صفس۔ بہٕ چھُس ٹاونُک، بہٕ چھُس قصبُک، بہٕ چھُس گامُک مقدم، بہٕ چھُس شاید کُس تامَتھ۔ بہٕ یِم پانٛژِ مِنٹہٕ کم اکہِ، توتہِ گژھٕ بہٕ واتُن کوٚت؟ تٔمِس چھُ باسان شاید گامُک، سُہ چھُ تٔمِس دَپان، "ترٛےٚ سا جاے، ترٛےٚ سا جاے، ترٛےٚ سا جاے۔" حضرت انس بن مالک فرماوان رضی اللہ تعالیٰ، ییٚمۍ جمعہس آسہِ ؤری کِس ؤریَس رٲچھ کٔرمٕژ۔ فرمان، "ان فی الجنۃ لسوقا۔" یِتھ پٲٹھۍ ژٕ کرکھ آز شاپنگ، بہٕ تہِ کرٕ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ، ژٕ تہِ کرکھ۔ بہٕ تہِ نِمہٕ ژوٚٹ، ژٕ تہِ نِکھ ژوٚٹ۔ آز چھِ سجٲیِتھ بیکری دُکان، کِریان دُکان، ریڈی میڈ سٲری دُکان چھِ چمکٲیِتھ۔ بازرس منٛز تہِ آسہِ، جنتس منٛز تہِ آسہِ بازر لگان۔ کتہِ؟ جنتس منٛز تہِ لگہِ بازر۔ چھو پتہ یہِ بازر کمہِ دۄہ لگہِ؟ یاتونہا کل جمعۃ۔ یہِ بازر آسہِ لگان، تتہِ ما آسہِ نماز پرٕنۍ؟ تتہِ چھنہٕ عبادت، تتہِ چھِ عٲشی عٲش، آرامٕے آرام۔ یہِ چھِ ییٚتہِ تھوڑا سختی انٕنۍ پانس، ییٚتہِ چھُ برداشت کرُن۔ توے ووٚن مےٚ 10 شب، توے ووٚن مےٚ نسا ؤری کِس ؤریس، توے ووٚن مےٚ نسا ہے تا حیات۔ 60 ؤرین چھےٚ لگان تٲر۔ تیٚلہِ سا پنُن آیڈنٹی کارڈ کھول، پتہٕ وٕچھ ڈیٹ آف بٔرتھ۔ ژٕے چھُکھ ووتمُت 60، بہٕ تے چھُس ووتمُت ٹچنگ 50۔ 46، 47 یُس ووت، سُہ تہِ گوٚو 50۔ وۄنۍ چھِ 60 ؤری عمر۔ 60 ؤرین منٛز مۄکلے 50، اتہِ کٔژ روٗدۍ؟ 10۔ اگر یتھ زندگی عٲش کرو، تیٚلہِ چھُ ہوٚتہِ، اللہ بچٲیِن۔ اگر ییٚتہِ نمازن ہُنٛد روزو پابند، تلاوتٕکۍ روزو پابند، ذکر و اذکارٕکۍ روزو پابند، درسِ قرآنٕکۍ روزو پابند، تیٚلہِ چھِ تتہِ عٲش۔ کتہِ؟ مےٚ کُن تھاو خیال۔ کان مقدارہ 50,000 سنہ۔ یتھ دۄہس منٛز پروردگار پننٮ۪ن بندن تہٕ بندین کرِ جمع، تمہِ دۄہ آسہِ ییٚتہِ کٮ۪ن 50,000 ؤرین برابر تمیُک اکھ دۄہ۔ یِمن 50,000 ؤرین لگہِ نہٕ حسابٕے۔ کھڑا تھایہِ پننٮ۪ن بندن پروردگار۔ کتھ چھو فکرِ تران؟ پتھر بیہنُک تہِ آسہِ نہٕ اجازت، پتھر بیہنُک تہِ آسہِ نہٕ اجازت کینٛہہ۔ آفتاب کوٗتاہ آسہِ دوٗر، یہِ آسہِ باسان انسانس یہِ چھُ کلس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ 21 میل آسہِ دوٗر۔ مگر ییٚتہِ چھِ پنُن پان کرُن تھوڑا سختی منٛز پیش۔ سُلہِ چھُ وۄتھُن۔ 14 پوینٹ چھُ خوٗن۔ أزکہِ بعد وۄتھو وۄنۍ 8 بجے، 8 بجے کِنہٕ برابر پرو فجر؟ برابر پرو فجر انشاءاللہ۔ برابر تھاوو انشاءاللہ مسجدن ہٕنٛز چمک دمک جٲری انشاءاللہ۔ پننٮ۪ن محلہٕ مسجدن ہٕنٛز آبٲدی، جامع مسجدن ہٕنٛز آبٲدی۔ تٔمۍ سۭتۍ چھُ ماہِ رمضان قبوٗل، یاد تھٲیزیو۔ اگر کانٛہہ ونہِ مےٚ گوٚوا قبوٗل، سُہ وٕچھ شوال پٮ۪ٹھ کیٛاہ چھُ میون کردار۔ اگر تٔمِس تیُتھُے کردار روٗد یُتھ تٔمِس ماہِ رمضانس اوس، تہٕ ماہِ رمضان چھُس قبوٗل۔ نتہٕ اگر شوالُک ژٔنٛدٕر درٛاو، أمۍ کٔر نٮ۪مازن چھُٹی، أمۍ چھِ تھکاوٹھا کٔرمٕژ، بیٚیہِ چھُنہٕ ووٚدمُت شبن منٛز، أمِس چھُنہٕ حٲصلہ گوٚمُت۔ حٲصِل چھُ تس گوٚمُت، ییٚمِس ماہِ رمضان پتہٕ اتھ کردارس پٮ۪ٹھ روزِ استقامت۔ کیٛاہ روزِ؟ استقامت۔ جمعہ دۄہ نیرن جنتی بازر۔ ییٚلہِ یِم بازر نیرن، وۄنۍ یِن یِم اورٕ واپس۔ فرماوان، یِم ییٚلہِ بازر وٲتۍ، فیزدادون حسنا و جمالا۔ اتھ بازرس منٛز چلہِ ہوا ریشہ اکھ۔ تتھ ہواہس تہِ کوٚر ناو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، ریح الشمال، ریح الشمال۔ زن آسہِ شمال کہِ طرفہٕ یِہوٚے واوٕ ریشہ۔ سۄے لگہِ أمۍ سٕنٛدٮ۪ن پلون تہٕ أمۍ سٕنٛدِس بٕتھِس۔ فیزدادون حسنا و جمالا۔ یہِ آسہِ خوٗبصوٗرت، مگر أمۍ سٕنٛدِس حسن و جمالس بڑایہِ امہِ واوٕ ریشہِ سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ فیرجعون الی اہلیہم۔ ییٚلہِ یِم پننِس عیالس کُن گژھن واپس، ییٚمِس ییٚتہِ آسہِ خاندارِنۍ نیک، خاندار نیک، تِمن روزِ تتہِ تہِ نکاح برابر۔ یُس ییٚتہِ آسہِ عیال نیک، تِمن دی تتہِ تہِ یِکوَٹہٕ روزنُک توفیق ذاتِ پاکہِ حضرتِ۔ بنٲیہُن پنُن عیال، میون عیال، اللہ تعالیٰ کٔرِن سٲنِس عیالس نیکوکٲری عطا۔ فرماوان، ییٚلہِ یہِ گرِکٮ۪ن نِش واتہِ واپس تہٕ گرِکۍ ونن أمِس، وقد ازدادوا حسنا و جمالا، اے میانہِ سرتاج، ژٕ چھُکھ زیادٕ خوٗبصوٗرت، ژےٚ چھے حسن بڑیومُت، ژےٚ چھے خوٗبصوٗرتی بڑٲومٕژ۔ فیقول لهم اہلوہم واللہ لقد ازددتم بعدنا حسنا و جمالا۔ یہِ تہِ ونہِ پننٮ۪ن خاندارنٮ۪ن، پننٮ۪ن کورٮ۪ن، پننٮ۪ن تمامن، یِم أمِس اتہِ آسن عیالس منٛز، یہِ ونہِ یِمن، دپٮ۪کھ، واللہ لقد ازددتم بعدنا حسنا و جمالا۔ یہِ ونٮ۪کھ، بہٕ تہِ چھُس نظر تراوان، تُہنٛدِس حسن جمالس تہِ چھُ اضافہٕ کوٚرمُت ذاتِ پاکہِ حضرتِ اللہ۔ مگر کر؟ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد۔ واعبد ربك حتى يأتيك اليقين۔ ییٚلہِ أمۍ تا حیات آسہِ پننٮ۪ن عباداتن رٲچھ، کیازِ دارمدار کتھ پٮ۪ٹھ چھُ؟ انما الاعمال بالخواتیم۔ یہِ دیٖن، نماز، ذکر، تلاوت، روزدٲری، سخاوت، فیاضی، عبادات، سُلہِ یُن، یہِ گژھِ پوشُن برابر یوٚتام زندگی ہُنٛد ژونٛگ تھایہِ روشن ذاتِ پاکہِ حضرتِ اللہ۔ واعبد ربك حتى يأتيك اليقين۔ بندہ، بندی، عبادت کٔرزِ برابر موت یِنس تام۔ یُتھ نہٕ موتس تام عبادت تراوکھ، یُتھ نہٕ تلاوت تراوکھ، یُتھ نہٕ ذکر و اذکار تراوکھ۔ کیازِ؟ سورہ مدثر پٔرزیو یور گٔژھِتھ، فی جنات یتساءلون۔ یِم جنتی آسن، جنتی وٕچھن واریاہن جہنمس منٛز۔ یِم پرٛزناون یِمن، یِم کرن یِمن سوال۔ فی جنات یتساءلون عن المجرمین۔ یِم آسن مجرمانہٕ کردار ہٮ۪تھ وٲتمٕتۍ، یِم آسن جہنمس، یِم پرٛزناون یِمن۔ یِم دپن یِمن، "ما سلککم فی سقر؟" سقر چھُ جہنمس ناو، رۄبا یتھ جماعتس نجات۔ "ما سلککم فی سقر؟" ہتا ژٕ اوسُکھ مےٚ سۭتۍ وۄتھان، بیہان، گِنٛدان، کھٮ۪وان، چٮ۪وان۔ "ما سلککم فی سقر؟" ژٕ کٔمۍ واتنووُکھ اتھ جہنمس تام؟ وۄنۍ دی جہنمی جواب۔ یہِ چھُ سپدان گفتگو جنتین تہٕ جہنمین درمیان۔ یہِ کوٚر برونٛٹھٕے ایکسپوز پننِس کلامس منٛز ذاتِ پاکہِ حضرت اللہ۔ "قالوا لم نک من المصلین۔" سُہ کوٹھ ما اوس نمازن ہُنٛد پابند؟ سُہ اوس ماہ رمضانس منٛزٕے یوت یِوان مسجد منٛز، پتہٕ اوس نہٕ کانٛہہ رٮ۪تن آسان۔ "قالوا لم نک من المصلین۔" گۄڈٕنیُک وجہ کَرِ جہنمی بیان، تٔمۍ کوٹھن تھٲو نہٕ نمازِ ہٕنٛز پابندی۔ "لم نک من المصلین ولم نک نطعم المسکین۔" مےٚ کٔر پانہٕ عیٖد، مگر مسکیٖن سُنٛد تھووُم نہٕ خیالا۔ اوے ووٚن مےٚ، زٕ زٕ گرٕ، زٕ زٕ رشتہٕ دار غریٖب۔ بہٕ چھُس بار بار زوٚن دِوان، پتہٕ چھُ تۄہہِ پانس تام۔ بوٚڑ مۄہنیو، خۄجہِ، اللہ تعالیٰ ہن سوٗزمُت۔ رشتس منٛز چھِ آسان اکھ زٕ گرٕ أمیٖر۔ یِم یہِ رشتہٕ دٲری منٛز چھِ أمیٖر آسان، یِمن چھُ شیخ زٲرِن، یہِ أمیٖری چھِ اَسہِ رب العالمین سٕنٛدِ طرفہٕ خصوٗصی طور گفٹ۔ یہِ چھے آزمٲیش، یہِ چھُ امتحان۔ بہٕ وٕچھ، یُس یہِ رشتہٕ دار أمیٖر چھُ، أمِس چھِ 10 رشتہٕ دار غریٖب۔ بہٕ وٕچھ، عیٖذ پٮ۪ٹھ تھایا یہِ تِمن ہُنٛد خیال۔ سٲری رشتہٕ دار چھِنہٕ أمیٖر ہٮ۪کان ٲسِتھ کینٛہہ۔ یُس رشتس منٛز أمیٖر آسہِ، سُہ گژھِ ہمیشہِ وَنُن رۄبس، پروردگارا، اتھ أمیٖری منٛز یۄس مےٚ ذمہٕ دٲری چھِ، سۄ دیٖزٮ۪م نکھٕ والنُک، نتہٕ چھُ رۄب یہِ أمیٖری چھیننس پٮ۪ٹھ تہِ۔ "ولم نک نطعم المسکین۔" جہنمس دوٚیِم وجہ واتنُک، یِم مےٚ ہمسایگی منٛز، رشتہٕ دٲری منٛز، یِم مےٚ سوسایٹی منٛز مسکیٖن ٲسۍ، تِہُنٛد تھوٚو نہٕ مےٚ خیال۔ "وکنا نخوض مع الخائضین۔" بہٕ روٗدُس صرف بحث کرن والٮ۪ن سۭتۍ بحث کران۔ مےٚ کوٚر صرف بحث۔ ایرانس کیٛاہ بنہِ، غزہس کیٛاہ بنہِ، سعودیہس کیٛاہ بنہِ، اہل حدیث چھِنہٕ کتھٕے کران۔ کتھ چھا کران؟ أسۍ کیٛاہ کتھ کرو؟ سٲری ونان، کمنٹ حض لیکھان، دپان، تُہۍ کٔرِو پنٕنۍ خاموشی توڑنُک کردار پیش۔ ون سا مشتاق احمد ویری اگر خاموشی پھٕٹرایہِ، تمہِ سۭتۍ کیٛاہ گژھِ؟ ون سا کیٛاہ گژھِ؟ "وکنا نخوض مع الخائضین۔" بہٕ اوسُس صرف بحث کرن والٮ۪ن سۭتۍ کیٛاہ کران؟ بحث۔ نہ أمِس پولیٹیکل بیک گراؤنڈ پتہ، نہ أمِس پولیٹیکل کمپلشنز پتہ، نہ أمِس پتہ سعودیہس کم کمپلشنز چھِ، ایرانس کم معاملات چھِ، عراقس کم معاملات چھِ، قطرس کم معاملات چھِ، یو اے یس کم معاملات چھِ۔ اتھ متعلق پرژھِ مےٚ پگاہ پروردگار، ون سا ہے، ییٚمہِ ساتہٕ یِم معاملات ٲسۍ، ژےٚ کیٛاہ کوٚرُتھ تمہِ ساتہٕ؟ مےٚ پرژھِ پروردگار۔ نہ حض، امہِ لڑایہِ تہٕ جھگڑٕ بغٲر۔ ہم بہٕ ہٮ۪کہٕ دعا کٔرِتھ، "اللہم انصر الاسلام والمسلمین فی کل"، بس۔ مگر بحث کرنٕچ چھنہٕ ضروٗرت۔ "وکنا نخوض مع الخائضین وکنا نکذب بیوم الدین۔" بحث روٗدُس کران، مگر قیامتس پٮ۪ٹھ ٲسٕم نہٕ پژھ تہٕ وۄمیدا۔ دپان اوسُس، مولوی چھِ ونان قبر چھِ، بیٚیہِ چھُ محشر، مگر مےٚ اوس نہٕ زیادٕ بیہان۔ بہٕ اوسُس دپان، تٔمۍ سٕنٛدۍ کتھے نہ، تتہِ چھِ تِلٹی نہ دِوان، یُس نہ بیٚہہِ ہا قبرِ منٛز زِندَے کھٔٹِتھ۔ تپٲرۍ آو نہ خۄجہِ۔ تٔمۍ وُچھ یہِ اتہِ قبرِ منٛز کیٛاہ تام کران۔ خۄجن وُچھ یہِ قبرِ منٛز زِندَے۔ تٔمۍ اوس نہ ووٚنمُت، ییٚمہِ دۄہ بہٕ دال کھٮ۪مہٕ، بہٕ مَرٕ۔ أمۍ ٲس دال کھٮ۪مٕژ تہٕ یہِ بیوٗٹھ قبرِ منٛز۔ خۄجن دوٚپُس، دوٚپنَس، "ہتا ژٕ کیٛاہ کران قبرِ منٛز؟" دوٚپنَس، "مےٚ کھیٚیہِ نہ حض دال۔" دوٚپُکھ، "نہ، ییٚمہِ دۄہ دال کھٮ۪مو، تَمہِ دۄہ مَرو۔" بہٕ موٗدُس وۄنۍ۔ ہے زدہ، رَٹ یا چھُے تِلٹیٖن تہٕ تُل۔ یہِ ووت نا گرٕ۔ یُتھُے یہِ گرٕ ووت، أمِس دوٚپُکھ، "ہتا تَتہِ کیٛاہ دٔلیٖلہ؟ ژٕے مۄیاکھ؟" دوٚپنَکھ، "تَتہِ چھُ یِوان خۄجہِ، سُہ چھُ تِلٹیٖن دِوان، ٹاس جوڑا لایان۔" بس۔ "وَكُنَّا نُكَذِّبُ بِيَوْمِ الدِّينِ۔" مےٚ اوس نہٕ بیہان کینٛہہ، قبر چھِ، محشر چھِ۔ بہٕ اوسُس جُٹلاوان یِم چیٖز۔ کوٚت تامَتھ؟ "حَتَّىٰ أَتَانَا الْيَقِينُ"، یوٚتام تس کوٹھس موتس سۭتۍ پیوٚو مُلاقات۔ پتہٕ ونیٛاو مےٚ رۄبس، رب لولا اخرتنی الی اجل قریب فاصدق واکن من الصالحین۔ مگر اورٕ آو جواب، ولن یؤخر اللہ نفسا اذا جاء اجلها واللہ خبیر بما تعملون۔ میانیو عزیزو، میانیو شفیقو، ؤری کِس ؤریس پننٮ۪ن عباداتن ہُنٛد کردار چمکدار کرُن پیش۔ بہٕ تھاو گوٚبرن نِش، بہٕ تھاو کورٮ۪ن نِش، بہٕ تھاو بُزرگن نِش، بہٕ تھاو آفیسرن نِش، بہٕ تھاو تاجرن نِش، بہٕ تھاو طالب علمن نِش یِہوٚے توقع۔ أسۍ کرو ماہ رمضان کٮ۪ن یِمن تمام لمحاتن رٲچھ۔ أسۍ روزو ؤری کِس ؤریس فرما بردارِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔